الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا ومولانا محمدا عبده ورسوله صلى الله تعالى عليه وسلم أرسله بالحق بشيرا ونذيرا بين يدي الساعة من يطع الله ورسوله فقد رشد واهتدى ومن يعص الله ورسوله فإنه لا يضر إلا نفسه ولا يضر الله شيئا أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وإذ يرفع إبراهيم القواعد من البيت وإسماعيل ربنا تقبل منا إنك أنت السميع العليم ربنا واجعلنا مسلمين لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم وقال النبي صلى الله تعالى عليه وسلم من بنى لله مسجدا بنى الله له بيتا في الجنة أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي رب يسر ولا تعسر ولا تنقص من بالخير وبك نستعين يا فتاح يا فتاح يا فتاح آز چھ یمہ بستی ہند روزن والن سٹھا بوڑ مبارک یہ مبارک چھ مرد حضراتن تہ یہ مبارک چھ سان ماجن بنن تہ یہ مبارک چھ سان جوانن تہ حتیٰ کہ یم نم لکٹ لکٹ نو نہال یتت چھ یہ مبارک چھ یمن تہ یل کانہ انسان پنن گھر بناون چھ مکان بناون چھ تمس لک مبارکس اڑ گھن خوش کہ ام بنو مکان وین کری آرام راحت کیاز پرنس مکانس مز امس تنگی حدیث پاکس مز یل وضو فرماون رسول اللہ صلی اللہ علیہ وسلم وضوس درمیان تم دعا اک منگن
اللہ مغفر لی ذنبی ووسع لی فی داری وبارک لی فی رزقی. اے پروردگار میں گناہ کر معاف. تم اس معصوم منزہ تو پاک تمن کت گئے گناہ پود البتہ ات مزو سان خد تربیت کہ میون امتی یل وضو بنائی یہ گز ضروری دعا پڑھو. اللہ مغفر لی ذنبی ووسع لی فی داری. اے پروردگار مے کر وسعت وول گھر عطا, مے کر کھل ڈل گھر عطا. معلوم سب دیو کہ گھر گھ آسن کھل ڈل یت من بس تہ آرام سان روزن, گرمی سردی ہند انتظام تہ آس, پوستس اگر یہ تو تم سات گھ انسان تنگ گھن کی. گو اگر کا انسان اللہ تعالیٰ سے منگی مے کر وسیع گھر عطا, یہ توکلس خلاف کی, یہ برس بزرگی خلاف کی, یہ زہدس خلاف کی. یل تم پانے منگی اللہ مغفر لی ذنبی ووسع لی فی داری وبارک لی فی رزقی, اے اللہ میں نے رزقس کر برکت. گویا کہ یہ دعا پڑھوں پریت کنس. اگر کشر پاٹ یاد روز نی کہین, یہ عربی پاٹ یاد روز نی کہین, کشر پاٹ تکو منگی یا اللہ میں گناہ کر معاف, مے کر وسیع بوڑ گھر عطا. بوڑ گھر آسن مانے گو نی کہ بہ تھکنا پت آٹھ پور مکان بنا دہ پور نا امک مانے گو کہ مے گھس تنگی روزن کی, میون اہل عیال گھس نا تنگی ہن شکار گھسن کی. بہرحال یل کان گھر بناون تمس ون لکھ مبارکس, مگر ساری چھن خوش گھسن کی, اڑین شرارتی کھسن, مگر بہرحال ظہری اعتبار مبارکس تم کیا خوش گھن, تمن حسد آسان دلس مز کہ ام کیا بنو مکان, امس کیا کر اللہ تعالیٰ اس ترقی عطا, یہ گوس تو پرانی پاڑی مزے روزن. دوستو اس حسد یہ شیطان سن خصلت کم سن ساری کھت گڈنک حسد کورمت کم شیطان, ساری کھت گڈنک تکبر تورمت شیطان نے. فرموک حسد یہودن ہز خصلت, حسد ہونین ہز خصلت. اک ہون بدل کن بستی ہند سوس پکن سڑکہ سڑکہ ات کیو ہونیو وچ لاڑی سے پت وفرائے کر چل روک. اچھا حضرت مفتی صاحب فرماؤ رحمت اللہ کہ بھائی یہ تمہاری روٹی چھیننے کے لیے نہیں آیا, یہ ویسے چل رہا تھا راستے سے جا رہا تھا. ایمان وول گز دہس مز وارہ لٹ دلس پنس سام ہند مے مس حسد, اگر حسد اسس زان گچہ کہ میانے سارے عمل گئی تباہ تو برباد, میان نماز تہ مکلی, میون حج تہ مکلی, عیز دہ قربان تہ مکلی, روزدری تہ مکلی سری, سہ گو سوری ختم. سوال وجہ, وجہ چھ یہ کہ فرمو رسول پاک صلی اللہ علیہ وسلم ان الحسد یاکل الحسنات کما تاکل النار الحطب, کہ حسد حسد چھ نیکین تتھے کٹ ختم کرن یت کٹ ہوچھ زینس نار ختم کرن تک چھ روزن سوری یوت. بہرحال اس لیے اگر کنس ترقی کر اللہ تعالیٰ عطا خوش گز گسن, دوستو حسد گس نان دلس مز کی. سوال یہ حسد چھ یوت خطرناک بنا کہ امس روز نیکی سارے تم گئے سارے ختم, دپن آو اس یوتا بڑ گنا, کیا اس یوت بڑ گنا. ام موجوب حسد یس یہ ہسا اعتراض رب العالمین پہ کمس پہ, حسد گویا اعتراض کران کمس ربس, کیا اے پروردگار امس شبہ نا گاڑ کہین مگر ژے دست گاڑ, امس شبہ نا سکوٹر کہین ژے سوزت سکوٹر, امس شبہ نا مکان کہین ژے دست مکان, امس شبہ نا نوکری کہین ژے دست کیا, یہ کمس اعتراض کران. گویا دوم لفظ مزہ پروردگارس پروردگارا یل ٹھیک کنس کی دون آس کم از کم مشورہ تو آس کران مے ست مے آس پرسن بہ ون پہ دہس ہا کن نہ دہس, تو پروردگار جلال دپان چانہ نیکی کر سارے ختم. گو ت نابکارس تو نالائکس سمجھ بہ مشورہ بڑ, لہذا گھس نا حسد دن کنس پہ. بی اگر کان تیز دولت آس ہمیشہ آس روزن واجن تیل اگر حسد تہ کریا دپوس بلائے کی کن نت کن حدس تان چھس گنڈگن, مگر فانی دنیا پہ
یا دنیاس مودمت چھاولی سند کھت زیادہ حیثیت چھ مدینہ طیبہ من جائے تتن امبری کیا تشا دھیان سا دم کن یم پنکھ شور مہ گھن کن اگر شور چھ تیل کرون بند البتہ پہرس کھنڈس پیو گرم برداشت کر بہرحال تو مدینہ طیبہ من کیا جائے امبری کیا اس جائے ناو اس محل تپر نیو تشریف اکہ دہ رسول اکرم صلی اللہ علیہ وسلم صحابہ کرام اتن اس مودمت چھاول کیا مودمت چھاول اتن اتن رکے رسول اکرم صلی اللہ علیہ وسلم وچن مودمت چھاولس سیودی کتھا یہ اچھا رکنس جائے مگر رکے کی صحاب صبح ست تم تہ رکے نوز باللہ من ذالک مذاق اس اطمینان سان فرم من یشتری حاضہ بدرحمین اے صحابہ تہ مزہ کھانا تیار سہ ہمس مودمت چھاولس مل اکس درہمس تمو کور عرض یا رسول اللہ صلی اللہ علیہ وسلم اس من ہین امس مل کہیں کیاز یہ بے قیمت کم قیمت نی کی بے قیمت مودمت چھاول فرم اچھا یہ بے قیمت اہنس فرم واللہ لدنیا احون علی اللہ من هذا علیکم قسم چم اللہ تبارک تعالیٰ سن تہذن نظرن من یوتا حقیر تو ذلیل چھ بے قیمت یہ مودمت چھاول منگور ام پہ زیادہ حقیر تو ذلیل تو بے قیمت چھ دنیا پروردگارس برو کن وی کت کرو حسد ہومین گاڑ ہومین ہیلی کرافٹر بیس یوت چھ دنیا من روزن اخر سون ہمسائے روز نا تمس تہ گھ آرام راحت آسن تمس تہ گھ پروردگار ترقی کرن عطا بہرحال یل مکان بناون کان تہ حجدنی حسد تی مگر یل خدا سند گھر بناو کیا شاکن دوستو ام سات محل وول سوری آسن تم سری محل وول قابل مبارک بات البتہ قیامت چو علامتو من سے فرمو من علامت قیامتس من بناین لکھ مسجد مگر تم آسن دپن سن مسجد گھس ہم مسجد کھت کیا گھن مشہور دپن اس لاگو اس وند شہر نبت کی اس کرو کیا تھا اس کر مسجد گھ آسن شاندار تک شک کی مگر تھکناون گھن تک مز آسن ونکس آسن ملوک تی ممکن چھ تم تم آسن مبارک کر بستی والن ہو بستی والو مبارک ہو چھ مسجد ہو بنو یت محلس اس پز پٹ مسجد ہن ضرورت وجہ کیا چھ وجہ چھ مسجد پاک سے دور اور اس چھن تیوت ایمان مضبوط کی اکس کلو میٹرس گھو نماز پڑھنے ایمان اس کمزوری کشیر ہند موسم نظر من تھت کشیر ہند حالات نظر من تھت بی تھوڑا مشیر دور تم ساری چیز بنا اس رکاوٹ اس ہکن مسجد ہند جماعت لبت اللہ تعالیٰ کور یہ اس مشکل اس کور دور پروردگارن دون کی پرواز چھ تہ بناو پنس محلس مز مسجد مگر ون کرو پت آزمائش تھی چھو اچن مشید کن اگر دور مسجد آس تات فضیلت تات کیا فضیلت اک قبیلن کور اراد کہ اس یمو نزدیک مسجد نبوی اس تتی کرو قیام یہ بوز حضرت رسول اکرم صلی اللہ علیہ وسلم کہ پھلن قبیل والو اراد کورمت تم نخ کت فرموک تہ اراد کورمت اس یمو یوتھ سوری محلے عرض کورک اہن حض پن تم کرو کی تم کرو تھی روزو پنہ جائے تھی حضرت اس دور پہن گھن تمہ موجود دپو اس بہو نزدیک یت تھی فرموس تہ دور گھن یمس یوتہ دور مسجد آس تمس تیوتہ درج بلند تمس تیوتہ درج کیاز تمس پی زیادہ قدم کڑ مسجد پاکس کن اکس روایت من فرمو کہ اکس قدمس پٹھ اخ گنا معاف گھن اخ نیکی سے نام اعمالس لکھن اخ درج بلند گھن کیاز یل گھر درو پکن کوکن خدا سندس گرس کن اس لیے ینس ثواب تو نیرنس ثواب مستوراتن کور مبارک امہ موجوب کنس دت نقد پونسہ کنس دس سن سز واج کنس دت بیان چیز یہ اصل دولت اس باقی روزن واجن
اکہ دو فرمو رسول پاک صلی اللہ علیہ وسلم فرمو بنی آدم فرن مالی مالی میون مال یہ دکان کون جہاز میون ہاں یہ باغ کون یہ تس میون یہ گاڑی کون جہاز مین فرمت اے میانو صاحب صبو بما فرماؤ تو تہند کیا کیا مینس امتی سن کیا کیا حضرت فرمایو فرم ما اکل تف افنیتا اے میانی امتی وار بوز یہ چھے کھوت پتہ شرپیو یہ چھے کھوت سانس چینی شاری ہنو چھت لکمت امیق مانے گو یہ چھے کھوت شرپنی شی کیا شی تشن چون سوال کیا شن نبر دراو دروخ آیا ساو سوری واپس ہون آو سکھو تیم وما لبیس تف ابلیتا اے میانی امتی یہ لباس لوگت پتہ گو سہ پرون چون پتہ ثن سہ تر سہ چون یہ لگت چون سوال کیا سون ام موجوب یل انسان گزران تمس نل پلو ساری نبر کڑان چنانچہ اک دہ آم انس مسلہ اک دک اس کال نوش صبح گزرے صبح ویسے دہ من گمت ویس تم پرسن یہ جائیداد کم سند حق اور سران پچ پہ کڑ تم تمس ونوا ساری نبر کڑنس نا واج کڑک اور دور تڑک بہ گوس اکہ دہ اکس علاقس پہاڑی علاقس کپرن ون تک کپرن دور اور کپرن تو ہور اس پہ سہ پہاڑی علاق تت مسجد پاکس تر سنگ بنیاد مرد حضرات تہ جمع گمت تو شامیانس مزہ آس ماجہ بین تہ مے ون تت تم ماجن بین مے دک یمس تر واجہ آسن ز گئی و تہے اخ دیو مشید یمس تر درجوڑ آسن ز گئی و تہے اخ دیو خدا سند خاطر بہرحال دس مے تم ترغیب بی ون مے تم مے دک یمس روپیہ ساس دن چھ مشید سہ دین پانچے ہتھ کس پانچ ہت کت گھن تمس تم پانچ ہت دیو تہ پنن لکٹن شرین اتس مز ہتھ ہتھ تمس نیرو گبرو یہ تر مسجد مز تمک نفع کیا وات امیک نفع کہ تہند بچن تیل تمیک ثواب تک تمہ شوق سان کور روپی ہاتھ پیش خدا سند دربارس مز حدید برحال بیان مکلو مے کرت پت یل و نیرن ہوت تو تیت کلس باقی احباب تہ امت سنگ بنیاد تہ ترو پت ون تمو دبک ہتہ حس دبک اس گو وار سون جمع کیا گو توتانی آسے تمو دیتمت کیا کیا برابر کور تمو تمس تر واجہ آس اک دن مسجد زن پانس یہ اصل دولت یس پگہ ضرورت یہ اور قرآن پاکس مجھ مائند کم یعنی فد و مائند اللہ باق اے بنی آدم یہ کہن سا چی نش کیا گھی فنا کیا گھ و مائند اللہ باق اور یہ کہن سا چھ پروردگارس حوالہ کورت سہ باقی روزن وول یہ پوس پن یت گرس سی نسبت اللہ تعالیٰ ہس کن کمس کن تہ دان پور مے کن دپان نسبت یل بدلن حکم چھ بدلن نسبت یل بدلن مثلاً سیر گاڑی اڑ لج کچنس اڑ لج باتھ رومس سیر ہاتھ زات چڑے تم دیت مسجد والن کمن یمو لگ مشید بدلو حکم سیرن ہند چھان اون لکڑ ان بینڈسا پیٹھ چھانس ڈہڑ تہ ہشی اور لکڑ چھ ریٹ تہ ہشی اج لکڑ بنو نبر کن بوٹ المار اڑ لکڑ چڑے تت بنو خود بہڑ بیہان لکڑ چڑے تت بنائے ریل کیا بنائے لکڑ چھنا ہشی اور مزور تس ہشی نبر کن دس مزور تی دس کت ریل بناس تہ مگر حکم بدلو نبر کن چھ بوٹ المار تت پہ تھو بوٹ اندر کن چھ خود بہڑ ات پہ تھو نوزو باللہ من ذالک بوٹ کی البتہ خطیب بیائی سہ پڑی خود بہ ات پہ اور قرآن پاک چھ ریل نوزو باللہ من ذالک ات ہیک نہ کانہہ کھور پہ تھیت ہاں ہوت چھ لکڑی یہ چھ لکڑی ہوت چھ لکڑی نسبت بدلے حکم بدلو اشیش مولا ابراہم صاحب فرماون قرآن پاک چی گلایت قرآن پاک چی ریحلی پیٹھ مسا تھیو تے حدیثوچ کتاب تھی کی ہی کیا زی فرم بادشاہ کی کرسی پر وزیر کو بھی بیٹھنے کی اجازت نہیں حالانکہ انسان جو ہوتی انسان جی تھی کیا یہ ریحل ونو تیل چون زیانس مس کس قرآن پاک
یِتھے کٲٹھۍ کپرس 10 میٹر أنۍ أکۍ شخصن، 5 میٹرن بنووُن قمیض یزار، أڑِس بناون ٹوپہِ، أڑِس بنووُن قۄرانہِ پاکٕچ گِلاف. حُکُم بدلیو، قمیض یزار دِمو یِتھے کٲٹھۍ دٲرِتھ باتھ روٗمس کُن، دپو اچھا اتھ ہسا کٔرۍ زیو گرٛاے، مگر ٹوٗپۍ ہیٚکو نہٕ یِتھ کٲٹھۍ لگٲیِتھ کینٛہہ، یہِ چھِ آسان کلس پٮ۪ٹھ، یہِ چھِ احترام سان چھلٕنۍ. اور قۄرانہِ پاکٕچ گِلاف تتھ چھُ امہِ کھۄتہٕ زیادٕ احترام. تہٕ یِہوے مولانا ٲسۍ فرماوان، قۄرانہِ پاکٕچ گِلاف ییٚلہِ چھلیوٗن، سۄ چھلزیون نہٕ تُہۍ عام بانس منٛز کینٛہہ، تتھ بانس منٛز چھلزیون یُس کھٮ۪نہٕ بانہٕ آسہِ. کیاہ سُہ بالٹیٖن نہٕ کینٛہہ ییٚمہِ تُہۍ غسل ٲسۍ کران چھِ، نہ، یتھ منٛز تُہۍ آب ٲسِو تھاوان، ڈُل آسہِ، صاف بالٹیٖن آسہِ. پتہٕ ییٚلہِ تتھ یہِ مل وونۍ نیرِ، کتھ ملٕے نیرِ نہ تتھ گِلافہِ، سُہ نہٕ سا ترٲیزیو نالہِ منٛز کینٛہہ. تیٚلہِ کوٚت حظ نِمو؟ یا ترٲیِو پکوُنِس دٔریاوس، یا تہٕ اگر آنٛگنس منٛز پوشہٕ باغانس، تیٚلہِ ترٲیِو پوشہٕ کُلٮ۪ن تل. اگر تہِ چھُنہٕ کینٛہہ، تیٚلہِ چھکِو تھمبہِ تھمبہِ کتھ دیوار، یہِ گژھِ شۄپُن تٔتھۍ منٛز. وجہ فرم وجہ چھُ یہِ کہِ یُس یہِ مل چھُ درٛامُت، یہِ چھُ درٛامُت قۄرانہِ پاک چہِ گِلافہِ کتھ، اس لیے اتھ تہِ چھُ احترام. دوستو، یِتھے کٲٹھۍ چھُ انسان. کیاہ چھُ انسان؟ چھُ ییٚلہِ یِمن چیٖزن نٮ۪سبت گٔے اللہ تعالیٰ ہس کُن، یِہُنٛد قۭمت ہُریو. یہِ گوٚو بیت اللہ. کیاہ گوٚو؟ ہُہ گوٚو کلام اللہ. یتھ کاغذس پٮ۪ٹھ لیکھنہٕ آو، سُہ کاغذ تہِ چھُ محترم، سۄ گِلاف تہِ چھِ اہل اللہ. کیاہ؟ اولیاء اللہ. دوستو، تِم تہِ چھِ قابلِ احترام. امہِ اعتبارٕ تِمن تہِ گٔے نٮ۪سبت کٔمِس کُن؟ اللہ تعالیٰ ہس کُن. بٔلکہِ اگر کانٛہہ جانور آسہِ، کُس آسہِ، تٔمِس اگر نٮ۪سبت گژھِ پروردِگارس کُن، سُہ تہِ چھُ محترم. قۄرانہِ پاکس منٛز کہِ ناقت اللہ، خۄداے سٕنٛز اوٗنٹنی. کیاہ؟ قۄربان چاروٲیِس اوے احترام کرُن، کیازِ أمِس گٔے نٮ۪سبت کٔمِس کُن؟ رب العالمیٖنس کُن. یہِ ہسا چھُ قۄربان کرُن. تہٕ ییٚمہِ ساتہٕ خانے خۄدا تیار گوٚو، اتھ کُکُن گٔے نٮ۪سبت اللہ تعالیٰ ہس کُن. تہٕ بہرحال خۄداے سُنٛد گرٕ گوٚو تیار، اس لیے چھُ سارنٕے مُبارک. ملٲیک تہِ آسن مُبارک کران اسہِ، مگر سۄ تِہنٛز آواز یِنہٕ اسہِ بوزنہٕ کینٛہہ. اتھ تعمیٖرس کیاہ شرف چھُ؟ اتھ تعمیٖرس چھُ یہِ شرف کہِ انبیاء علیہم الصلوۃ والسلامو چھِ خۄداے سٕنٛدۍ گرٕ تعمیٖر کٔرمٕتۍ. مدیٖنہ طیبہ نیوٗ تشریٖف حضرت رسول اکرم صلی اللہ علیہ وسلم. مدیٖنہ طیبہ وٲتۍ قُبا، اتہِ پٮ۪ٹھ چھِ 3 کِلوٗمیٖٹر مدیٖنہ طیبہ تانۍ. اتھ بستی منٛز کوٚرُکھ کینٛژن دۄہن قیام، اتہِ بنووُکھ مسجد شریٖف. تمہِ زمانہٕ مسجد شریٖف بناوُن کیاہ گٔیو؟ کَنہِ اَنہِ جمع کٔرِتھ، بس نی بنٲیِتھ دیوار، کھٔزٕر کُلٮ۪ن ژٔٹِتھ تہٕ بنٲو. صحابہ کرامو تہِ بنٲوٕکھ. قُبا ٲس جاے. کیاہ ٲس؟ یہِ چھُ گۄڈنِچ مسجد سانہِ ییٚمہِ اسلامٕچ، سانہِ شریعتٕچ. تمہِ برونٛٹھ آسہٕ مسجد، مگر نبی کریٖم صلی اللہ علیہ وسلم یۄس گۄڈنیُک مسجد بنٲو پننہِ دستہِ مُبارکہٕ، سۄ چھِ قُبا. کیاہ چھِ؟ امہِ مسجِد ہُنٛد تذکرٕ چھُ قۄرانہِ پاکس منٛز، لمسجد اسس علی التقوى من اول یوم احق ان تقوم فیه، فیه رجال یحبون یتطهروا. اکھ کٔر پروردِگارن تعریٖف مسجِد ہِنٛدۍ، بیٚیہِ کٔرِن مُقتدِین ہِنٛدۍ. کیاہ؟ کیازِ اتہِ ٲس منافقن ہٕنٛز جماعت اکھ قُباہس منٛز، تِمو بنٲو مسجِد ہِنٛدِس ناوس پٮ۪ٹھ اکھ عمارت اکھ. پتہٕ کوٚرُکھ عرض، حضرت تُہۍ أنِو تشریٖف، گۄڈنِچ نٮ۪ماز پرنٲیِو تُہی. فرموکھ، اسہِ چھُ سفرس گژھُن، ییٚلہِ أسۍ واپس یِمو پتہٕ پرناوو نٮ۪ماز. ییٚلہِ واپس تشریٖف اوٚنُکھ، وحی گٔے نٲزِل، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ نہ حظ چھُنہٕ مسجد کینٛہہ، وۄنۍ لگی نتخذوا مسجِدن ضرارا، مسجد ضرار، اور مہ حظ نِیو تشریٖف کینٛہہ. البتہ سۄ مسجد یتھ تۄہہِ پانے چھُو ترٛوومُت پننہِ دستہِ مُبارکہٕ سۭتۍ، کیاہ سنگہِ بُنیاد، تمیُک حظ چھُ حق، تمیُک چھُ. لہذا ٲسۍ پرٛٮ۪تھ بٹوارِ تشریٖف انان مدیٖنہ طیبہ پٮ۪ٹھ قُبا، پتہٕ ٲسۍ نٮ۪ماز پران تتٮ۪تھ. پتہٕ فرموُکھ، یُس گرِ وضوٗ بنٲیِتھ یی، پتہٕ پٮ۪ٹھ یہِ قُبہٕچ مسجِد منٛز زٕ رکٲژ، کٔژ؟ مقبوٗل عمرُک ثواب چھُس. یہِ رٮ۪وایت چھِ تتہِ محرابس تہِ لیٚکھِتھ، یہِ رٮ۪وایت چھِ نٮ۪برٕ کَنۍ دروازس پٮ۪ٹھ کَنۍ سنگہِ مرمرس کٔنۍ تھوٚمُت تتٮ۪ن بنٛد کٔرِتھ نہ، مرمرٕچ کٔنۍ، تتھ پٮ۪ٹھ تہِ چھِ یہِ رٮ۪وایت لیٚکھِتھ. پتہٕ ییٚلہِ مدیٖنہ طیبہ تشریٖف نیوٗ رسول پاک صلی اللہ علیہ وسلمو، پننہِ گرُک نہٕ کانٛہہ انتظامٕے، کٕہٕنۍ تہِ کرو قیام. مالدار تہِ ٲسۍ تتہِ، غریٖب تہِ ٲسۍ تتہِ. مالدار ٲسۍ انتظارس منٛز، سونے انن تشریٖف، اوٗنٹنی پٮ۪ٹھ ٲسۍ سوار رسول اللہ صلی اللہ علیہ وسلم. وۄنۍ اوس پرٛٮ۪تھ کانٛہہ انسان کوٗشِش کران، سونے گژھِ انٕنۍ حضرت تشریٖف.
اکھ شخصا اوس یہ اس لمن کت لاکھ میں فرموس دعہا دعہا فانہا مامورت من اللہ فرموس ہے شخصا ملم میانی اونٹنی کی لاکھ میں ملم اس کی امس اونٹنی جو حکم آمد دن رب سن طرف یتن یہ ٹھہرت تتش میں قیام کروں اونٹنی آئی نچن نچن سرسی سوال سرسی کیا نچے گوڑ کیا گئی نتھ فرمو گوڑ برکت بگرا کا سرسی مدین پاکس انوارات حضرت انس فرماؤں رضی اللہ تعالیٰ عنہ یلی تشریف ان مدینہ طیبہ رسول اکرم صلی اللہ علیہ وسلم او تچن لبن تہ آو نور کمن در و دیوار تہ گئی نورانی تتی کل تہ گئی نورانی نورک اثر پیو نا کیازی آفتاب یل کھسن چھ تمیک پریو پیون سرسی اور قرآن پاکن فرماؤ رسول اکرم صلی اللہ علیہ وسلم آفتاب کیا چھ یت کر یہ آفتاب کھسن چھ یہ انی گٹ دور کرن اتھے کٹ یل تم آفتاب طلوع فرمو ہاں تم سی تہ پیو گاہ سرسی قرآن پاکن پھر سراجم منیرا کیا یت آفتاب فرموک سراجم و حاجا یہ ہسا گو بھڑکتا ہوا سورج ات نار برت مز یت آفتاب نار چس برت مز مگر حضرت رسول اکرم صلی اللہ علیہ وسلم فرموک سراجم منیرا سراجم منیر ونان اس پان تہ نورانی آس پت کر بیس تہ نورانی پت کر سان نعت خان ون نا ون صاحب صبن ون تارہ کیا بہرحال اونٹنی آئی نچن نچن سہ بیٹھ تت آنگنس من اس ساری کھت زیادہ غریب اس تو تت تہ بنو پت گڑ مسجد نبوی اس مے آئے کریم تہ برو کن تلاوت کور ات مچ تعمیر تذکر ات مز کیا تذکر خانہ کعبک تذکر مشہور خانہ کعب بنومت ابراہیم علیہ الصلوۃ والسلام سوال تم برو اس نا خانہ کعب اگر ساروی نبی حج کرمت حضرت آدم علیہ الصلوۃ والسلام حج کرمت فرماون خانہ کعب اس تمہ برو کیا البتہ سالاب کھوت اکہ سات بلکہ طوفان نوح علیہ الصلوۃ والسلام تت مز گو شہید خانہ کعب شیخ آئی باجر آئے تو جائے گئی غب پتہ یل ابراہیم علیہ الصلوۃ والسلام تشریف اون فرموس نیر سا بنا سا میون گھر کیا بنا میون گھر کت سم بناون مکۃ المقرس مز اونک تشریف مگر تت بوزن یون بناو کتن جبریل امین علیہ الصلوۃ والسلام سپدو حاضر خدمت تم کر نشاندہی تم کر کعبۃ اللہ پن شرف سبحان اللہ قرآن پاکس مز آئے کریم عجب غریب اللہ تعالیٰ فرماؤ میل آسمان تو زمین بنو مے کور تم آلو آسمان زمینس آلو کیا کورنک اتیا تو ان او کرہا اے آسمان اے زمین ولیو میون حکم مانیو مرضی چو پن خوشی سان مان تو یا ناگوار گشتنو تو قرآن پاکس مز لکھت قالتا اتینا طائعین آسمانن دیت جواب زمینن دیت جواب اے پروردگار اس چون حکم مان قدر تیار خوشی سان کم سان نا خوشی کیا گس نا گوری کیا گس تو علامہ ابن کثیرن جو لکھمت ات آئے کریم کی شرحس مز زمین مز درائے آواز پتہ پھیلے سرسی زمینس مگر شروعات گئی اکہ خاص جائی پہ یتن شروعات گئی تت پہ تر تجلی پروردگار نورچ پتہ چھ لکھمت سہ جائے کس کن سہ جائے تتھی یتن خانہ کعبہ بناونا آو ات پہ تر تجلی پروردگار فرمو یہ سا گو مرکز کیا تو یہ تی کائنات سن مسجد آس تات گس روخ گسن ککن اگر سن سن مسجد تہ بنائے مگر تھس روخ بیس اندس کن سہ مسجد کہین بلڈنگ ون ہوس ہوٹل ون ہوس مسجد ون ہوس نو مسجد گس روخ آسن ککن خانہ کعبہ سن کیاز تچ رحمت منتقل گسن مساجدن کن کیاز مرکز آسمانن تہ دس کریک پروردگار بس تیار چون حکم مانن خاطر فرماون یتن آسمان من آواز درائے سہ تہ سا خاص جائے تت پہ تر پروردگار نورش تجلی خاص تجلی تتن بنو بیاکھ گھر بیت المامور کیا یتوک نا بیت اللہ تتوک نا بیت المامور امیک تذکر قرآن پاکس مز
والطور وكتاب مسطور في رق منشور والبيت المامور الله تعالى فرمى قسم تم بيت مامور قسم تم بيت تاچكر ملائك طواف عجیب معمول چھ یم اکہ لٹ طواف کر تمس یہ دو منٹ موقع یہ ملائک خانہ کعبہ سے اللہ تعالیٰ تمت اچھے گناہ گار تمت یل وا دن عید خوشی تی طواف اک قدم تلک اک گناہ کبیرہ گچھی معلوم سپدو اس پہل کر کن چیزس مز کیا تمس پروردگار نوازن زمین ٹکڑن کر پہل پروردگار فرمان میون گھر بن یہ آسمانی حصن کر پہل پروردگار فرمو بیت المامور بناو اتت قرآن پاک من واقعہ ارواح متعلق اللہ تعالیٰ فرماون مہ کر ساری ارواح پانس بروٹ کن جمع تت مز انبیاء علیہ الصلوۃ والسلام ارواح اولیاء کرام ارواح سن روح تھی مخاطب سب دے اللہ تعالیٰ سارنی ارواحن بلا پردہ مز اس نہیں کلام کر بھرو الس تب ربکم کیا رجح دھیان مے کن الس تب ربکم کیا بچس نا تہد پروردگار مگر فرماون کہ ارواح بوز تم سوچن اس کیا جواب دمو پروردگارس آخر اس نورش تجلی پروردگار سن جلال تس جمال تس ساری روح خاموش بشمول حضرت آدم علیہ السلام یہ تمام ارواح من ووت اخ روح مبارک تمی دت گڑ جواب تمی دت گڑ بس یہ جواب یہ اتھی آو پتہ ساری کیا کریک دون تم روح مبارک دس گڑ کریک بلا جامع جواب کیا ات کیا شخص فرماون یم روحن گڈن جواب دت پروردگار سندس ات سوالس الست ربکم پروردگار تر تمس پہ نور چھ تجلی سو روحی مبارک کس اس حضرت رسول اکرم صلی اللہ علیہ وسلم فرمو تے گئی مرکزی انسانیت مرکزی یہ تی انسان تہد مرکز حضرت رسول اکرم صلی اللہ علیہ وسلم تات مز انبیاء علیہ الصلوۃ والسلام یہ مرکز مے ون اگر مسجد روک گھن خانہ کعبس کن سہ بنے مسجد مامن ادھے کٹ گھ انسان سندی دلک روخ کیا حضرت رسول اکرم صلی اللہ علیہ وسلم کن تاکہ انوارات برکات گھنس حاصل اگر تمس روخ بدلت اس دوستو تیل روزس انگیٹی کیا روزس ات کٹ یہ سولر پلیٹ ہر کن ساکن تت تو آفتابس درمیان گھن مز ٹھور کہین اگر تک بتھی تو تل کن کر دو سہ گھن چارج سراجم منیرا بڑا زوٹ موجود گوسک نی تو مجھے عرض کرن یہ کہ ابراہیم علیہ السلام وسلم یہ تشریف نیو اوت مگر زش کس ابراہیم علیہ السلام بیس حضرت اسماعیل علیہ السلام وسلم تمو ہت خانہ کعبہ تعمیر کرن تہذی امی تعمیر تذکر کر اللہ تعالیٰ قرآن پاکس مز یوتا خوش گوخ تہن تعمیر کرن کیا فرمو اللہ تعالیٰ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ امیک مانے گو اے ایمان والو اتنا مسجد گچھو یاد کریو یاد کریو سو وقت یل ابراہیم علیہ الصلوۃ والسلام اس خانہ کعبہ کی دیوار ہور ہور کھاڑن کیا یرفع رفع یرفع منے اٹھانا بلند کرنا وہ یرفع ابراہیم القواعد من البیت خانہ کعبہ اس کا بیت اللہ شریف اس وہ یرفع ابراہیم القواعد من البیت و اسماعیل سوتو اس حضرت اسماعیل علیہ الصلوۃ والسلام مفسرین کرام اس عجیب نقط لکھمت ات مس فرمو پروردگارن کور بڑ جملہ مکمل وہ یرفع ابراہیم القواعد من البیت انو معنی گو سو وقت کریو یاد یل ابراہیم علیہ الصلوۃ والسلام اس خانہ کعبہ اس کیا کرن تعمیر جملہ گو مکمل پر و اسماعیل ون نو لاسٹ اس اسماعیل علیہ الصلوۃ والسلام اتن کیا نقطہ چھ لکھمت گو اصل اس حکم خانہ کعبہ بناون کمس ابراہیم علیہ الصلوۃ والسلام اس تہد یو تذکر کیاز کور دل پروردگار فرمو اسماعیل علیہ السلام اس سی اس لیے آخرس پہ کورک تہد تذکر تہ مفسرین کرام اس نقط لکھمت زٹھ تو کنس رلت کام کرن کیا کرن کام نسبت گھ گڑ کر زٹھن کن کمن کن گھ کر کیا گھ کر ہے زٹھو تل دس یہ کر ہمت چھ کن نت کتہ ون مشید پر مگر کنس ندر انداز کر
کنسن ہند تذکر تر کیا زٹ دپن تمہن جوانن دین پروردگار صحت عطا یمو نے ہمت کرے سون کتہ اس کمال سو کتہ ہو پد برحال رشم خانہ کعب تعمیر کر تم سات کیا اس منگن ابراہیم علیہ الصلوۃ والسلام تمک تذکر کر اللہ تعالیٰ قرآن پاک اس مس ربنا تقبل منا انک انت السمیع العلیم تجا جان بالکل مسجد والن چھ خاص ہدایت قرآن پاک کی ذہنس من تھو کہ تم دعا منگن تم سات کیا منگن کیا منگن دعا دپن یل کا انسان تعمیر کرن چھ یا کان کام کر فطری طور پر سے گنگرائے کرن کیا اس کرن برونٹ اس نندر نند بات ونن پت مگلے تم نند تی تم بات مگلے ساری ابراہیم علیہ الصلوۃ والسلام کیا اس کرن خدا سن ذکر اذکار مگر عاجزی تو انکساری اس یہ یم اس پروردگار زار پار کرن ربنا تقبل منا انک انت السمیع العلیم ربنا تقبل منا اے میانی پروردگار اے سانی رب تقبل منا یہ سائیں کام کرکھنا قبول کیا کرکھنا کیا کرکھنا انک انت السمیع العلیم بوزن وول تو چھک تو زانن وول تو چھک اس کیا چھ منگن تو چھک بوزن اس کوتا محبت اس کوتا اخلاص تی چھ معلوم معلوم سب دیو کہ یل انسان کان دینش کام کری بالخصوص یل مسجد بنائی سو گش منہ تھون پروردگار اس کین سو گش ربس منگن پروردگار یہ کرتم قبول قبول تھی گش نا گش اجمیر شریفس من اخ مسجد بن کن بیاکھ مسجد چھ پٹھ کن پٹھم مسجد چھ بنمس اکبر بادشاہ کن شاندار بنمس واریہ وسی بن کن مسجد چھ شاید شاہجہان بنمس یہ میں پور یاد کین کن اورنگ زیب علیہ رحمان بن مسجد من چھ لت ترانس بات آ نا ژوہن گھنٹن پبلک تلاوت کرن نماز پڑھن ہرمہ مسجد مس تم کہیں گھن تک جانور آن نچان ریکہ کر تمو معلوم سب دیو مسجد بنو یم صاحب تہ مسجد بنو ہم تہ مگر یہ مسجد کر قبول پروردگار ہن تعمیر کر قبول تم بنائے پن جی مسجد تک چھ پن وجوہات تہ کہ تم انو نو دینا دین اکبری تتھے سن دین الہی مر علماء کرام فرمو دین الہی مو ونس کی اکبر کا دین اکبری گو قبولیت تی گچھ آسن کیا گچھ آسن قبولیت ربنا تقبل منا انک انت السمیع العلیم یتن منت ایک پروردگار اس آگ دعا مانگو کی یہ گو اس تشی دعا مانگو کیا سو مانگو اس مونی انشاءاللہ کہ پروردگارا یہ تعمیر کرتا قبول دویم دعا مانگو ربنا وجعلنا مسلمین لک اے سانی پروردگار اس دون بنا تو فرما بردار کمس کمس ابراہیم علیہ الصلوۃ والسلام بے سوال ابراہیم علیہ السلام خلیل اللہ اسماعیل علیہ السلام ذبیح اللہ تو یہ چھنا فرما بردار گشنا آس آج ہے ساری دپن پروموشن کیا ترقی گس کرنی شاکن یمو تم ترقی رب بنا وجلنا مسلمین اے اللہ اس بناو پن کیا فرما بردار دپن فرمان برداری ووت کن ان چھس نہ کن اس بزرگ فرمان پار ہونے کا تصور ہی غلط کیا بحر الفت کا کہیں ساحل نہیں بحر الفت کا کہیں محبت سمندر سمندر دوستو تک بٹھی کن جائے محبت کے سمندر نا کان پکتن لچھ بجن ورین معرفت کے سمندر ووت قدرت اللہ شہاب جگ شخصا گزرومت یت مز واریہ لکن پتہ یمو شہاب نام پورمت بڑا دلچسپ تمس اس پیر غائبہ اخ تم لوگ اک دو پنس پیر سوس تھوان خط لکھت المار مز پتہ اس توڑ جواب یوت اشتمو پانی لکھمت شہاب نامس مز تت مز اخ چپٹر اخ چھوٹی چھوٹا منہ بڑی بات چھوٹا منہ پتہ لکھن مس لکھ پیر غائبس اکہ دہ مے پس مانہ پیر مے ون تم چون نام مبارک کیا چون آپ کا نام کیا ہے بی ون تم چون مقام کیا کیا مقام تی ون تم بی ون تم کام کیا کر روزن کت چھ وچنا جواب اور ام کر چور سوال کس ناؤ کیا چون مقام کیا روزن کت کام کیا کر حضرت لکھ یمن ترین سوال تر واپس تمہارے تینوں سوال فضول ہیں کیا چین ترشو سوال کیا
وہ جو اکھ سوال مقام کیا چھ کیا یہاں کسی کا کوئی مقام نہیں کیا سب راستے میں ہے کوئی آگے ہے کوئی پیچھے ہے سب راستے میں کوئی آگے ہے منزل کی کسی کو خبر ہی نہیں تمہیں الفاظ ممکن کیا الفاظ میں کسی میں ہربن منزل کی کسی کو منزل صرف ایک بشر کو ملی ہے کیا اس کے بعد کوئی منزل نہیں اس کے بعد اس بشر کا نام محمد ہے صلی اللہ علیہ وسلم تین ہی الفاظ اس لیے کس من باسا وت اس کو منزلس پچ بروٹ کن لکھن تم تو ان کا نام بہت لیتے رہتے ہو تم تو ان کا نام رٹتے رہتے ہو کبھی ان کے نقشے قدم پر چلنے کی توفیق بھی نصیب ہوئی ورنہ آج گوبر کے اوپلے کی طرح کچی دیوار پر چپکے ہوئے نہ ہوتے جس پر مکھیاں بھی بیٹھنا پسند نہیں کرتی اوپلا چن گوہل کشیر من ترا گو زمینس چھکرت یو پی من تھا لبہ لگت کر تہ وچمت آسو تم کچن لبن آسان گوبر کا اوپلا کچی دیوار کچس پہ تم لگا پیری غیب چھ لکھن تھی پنس نبی تاجدار سند صلی اللہ علیہ وسلم نام مبارک واریا ہیوان مگر نقش قدمس پہ چھ پکن توفیقہ کی نت ٲسو نز گہل پہ چپکا آمت کت لبہ یت پہ مشت بہن گوارہ کران برال فرم پار ہونے کا تصور خی غلط بحر الفت کا کہیں ساحل نہیں یہ جھوٹ موضوع بحر الفت کا کوئی ساحل نہیں تو یہ منگو دعا ربنا تقبل منا انک انت سمیع العلیم ربنا وجلنا مسلمین لک اے پروردگار اس دون بنا پنی ومن ذریتنا اے پروردگار بے بناتن فرما بردار میں ذریت کیا ون چھ اسماعیل علیہ الصلوۃ والسلام انہوری ضروریت فکر پی معلوم سپدو ایمان ولس گھ پنہ ضروریت فکر روز سہ گھ رب زار پار کر اے پروردگار یہ کلم اس مینس گرس من ونکس یہ گوس برقرار روزن اس نماز مینس گرس من ذکر و اذکار اوراد وظائف یہ گھس کیا روزن موجود لالس جنتیس تو ٹوٹس جنتیس ستی گھس نیم دنیا من نیرن کیا اگر ات سی تعلق رود نی پتہ آپ ٹاٹن تصویر لالن جائے نماز اور بیس قرآن پاک یہ تو شوس لگت کت اہن پتہ آپ یہ ٹاٹن جائے نماز یہ گئی لالن تصویر مگر ات پڑھنے والا کہیں یہ اخ تمنا گھس انسانس آسن اے پروردگار میان نیرن پت تہ گوس مینس گرس من کلمہ پڑھنے وول نماز پڑھن وول تلاوت کرن وول باقی روزن تیل سانین گرن شوب نچک شوب قرآن پاکس من آیے کریم سو آیے کریم یل بوزنو رسول پاک صلی اللہ علیہ وسلم صاحب صوبن گو تعجب آیے کریم کیا اللہ تعالیٰ فرماون مے ہسا کور فرعون غرق فوج لشکر ہیت تم دہ نوود آسمان تو نوود زمین فما بکت علیہم السماء والارض وما کانوا منظرین تم دہ نوود آسمان نوود زمین نہ دس میں تم محلت صاحب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم کیا امیک معنی گوا تم دہ وود نہ آسمان تو نہ زمین ممکن تیل کن دہ ودن تیل کن دہ کس آسمان تو زمین تنوق اے صحابہ آسمان تش ودن زمین تش ودن آسمان تش ودن عرض کورک کر حض ودن فرمک یم دہ مومن مرن ہم دہ معلوم سپدو کہ مومنس ست زمین تہ محبت کر مومنس ست آسمان تہ محبت کر توے موجوب ود زمین تد تیل دکھ گھس تیل یل کان ٹوٹ مر پھر اون تہ گو غرق تم دہ ود نی صاحب صبح کور عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت زمین کس حس حص ودن تم دہ فرمک یتن یہ عبادت کرن اس کیا اللہ اللہ اس کرن سو زمین حص ودی سوال ٹھیک سی طور فکر زمین حص ودی مسجد مز نماز پڑھن سو حص تہ ودی گھر پڑھن اللہ اللہ فلائن کمرس مز سو حص تہ کیا ودی تم دہ مگر آسمانس کیا سی خبر کوتا ہیور مگر قرآن پاکن فرمو آسمان تہ زمین حدیث پاکن آسمان تہ ودن زمین عرض کورک آسمان کتس گڑ ودن فرمک پریت کس ایمان والس خاطر پروردگار زہ درواز بنوی آسمانس پہ کس کس درواز ہم دشوئی یل اکہ درواز کن رزق بون وسن
بیٚیہِ درواز کِنۍ چھِ نیک اعمال. یہِ مضموٗن چھُ قۄرانہِ پاکَس منٛز. وَفِس سَمَاءِ رِزْقُكُمْ وَمَا تُوعَدُونَ. اے دُنیا کیٛاہ اِنسانو، تُہُنٛد رِزق چھُ آسمانَس پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ فٲصلہٕ چھُ گژھان تَتے، بٲرِش تہِ ؤژھ تَتے، رحمت تہِ ؤژھ تورے. اِلَے یَسُدُ کٔلِمُ طیب وَلَمُ الصَّالِح یَرْفَعُ. فرمایا ییٚلہِ تُہۍ کٔلِمہ طیب زیٚیہِ منٛز کَڑان چھُو، اعمالِ صالحہ، یِم چھِ گژھان دوٚیمہِ دروازٕ کِنۍ. کَپٲرۍ؟ مرنہٕ کِس دَمَس تانۍ چھِ یِم دۄشوَے دروازٕ روزان یَلَے. ییٚلہِ ایمان وول دُنیا منٛز درٛاو، دۄشوَے دروازٕ چھِ گژھان بنٛد، رِزقُک دروازٕ تہِ تہٕ اعمالِ صالحہ ہُنٛد دروازٕ تہِ. تَمہِ دۄہ چھِ یِم دۄشوَے دروازٕ وَدان، رِزقُک تہِ تہٕ ہُتہِ. اَمہِ تَل توٚر فِکرِ ژۄوُہَن گٲنٛٹَن چھِ رِزق وَسان. مےٚ باسان پرانہِ زَمانہٕ کھۄتہٕ زیادٕ چھُ وَسان أزۍ رِزق. کیٛازِ کوکو کولا تہِ چھِ آز وَسان، جوٗس تہِ چھِ آز وَسان، چھا کِنہٕ نہٕ؟ اور کٕم کٕم چیٖز چھِ آز وَسان؟ رانی جوٗس، کیٛاہ کیٛاہ سٲنۍ پرٛٲنۍ ٲسۍ ٹوٚٹھ چاے پیالا چھیو، چِٹنا وِٹنا بَنایوکھ، اللہ اللہ خٲر صُبح. رِزقُک معنے گوٚو نہٕ بَتَے یوت کیٚنٛہہ، رِزق معنے گوٚو ضروٗریاتہِ زِندگی. کیٛاہ رِزقَس منٛز چھِ گٲڑۍ تہِ یِوان، سکوٗٹر تہِ یِوان، تَمام چیٖز چھِ یِوان کَتھ منٛز، ضروٗریاتہِ زِندگی. گوٚو اَسہِ چھِ وٕنکیٚس ضروٗریات زِندگی زیادٕ، دروازٕ چھُ یَلَے ژۄوُہَن گٲنٛٹَن. مگر کۭژاہ بدنصیٖبی چھِ تٔمِس اِنسانَس ییٚمِس یَتھ دروازَس منٛز ژۄوُہَن گٲنٛٹَن پَروَردِگار آسہِ اورٕ نزوٗل کَران رِزقُک، یہِ دروازٕ آسہِ خٲلی. کیٛاہ آسہِ؟ ٲٹھ دۄہ آسہِ دِوان سجدا، آٹھ کی کاٹھ کی اور 360 کی. یہِ چھُ اردوٗ وٲلۍ وَنان. آٹھ کی گوٚو جُمعہ پوٚرُن. کیٛاہ کاٹھ چھِ وَنان تِم چارپایہِ، ییٚتہِ چھِ توبوٗدَس منٛز دِوان مَیتَس، تَتہِ چھِ اَنان کَتھ پٮ۪ٹھ؟ چارپایہِ پٮ۪ٹھ. تَتھ چھِ وَنان کاٹھ. دوٚپُن یہِ ہسا چھُس بیٚیہِ پَران کاٹھ کی. کیٛاہ چھُ پَران؟ بیٚیہِ چھُ پَران 360 کی. 360 عیٖز نٮ۪ماز. بہرحال مونٛگُکھ دعا، پَروَردِگارا میٲنۍ ذُریت بَناو فرما بردار. مےٚ کیاہ اوس اَتٮ۪تھ وَنُن؟ مےٚ کوٚر اَکہِ دۄہ فون أکۍ، دوٚپُن اَتہِ حظ اَسہِ چھُ یہِ بٕڈبَب جنتی واریاہ نیک، مگر بٮ۪مار تہِ چھُ. مےٚ تُس وۄنۍ، دوٚپُن یہِ چھُنہٕ مےٚ یاد کیٚنٛہہ، أمۍ چھا پانے خاب وٕچھمُت کِنہٕ أہنٛدٮ۪ن بٕڈبَبَن؟ بَرف خاب ووٚن أمۍ. تِم مےٚ حظ وٕچھ خاب یَتھ کَمرَس منٛز یہِ بٕڈبَب چھُ اَسہِ، مےٚ حظ وٕچھ سُہ کَمرٕ وَدان. کیٛاہ یعنی وَدنٕچ آواز نیران کَمہِ منٛز؟ لَبو منٛز، تالو منٛز وَدنٕچ آواز وَدان. اَتھ کیٛاہ حظ تعبیٖر؟ مےٚ دوٚپُس باسان چھُ چٲنِس دادَس چھُ اِنتِقال کَرُن. کیٛاہ چھُس کَرُن؟ چون دادٕ گُزرِ چھُ کیٛاہ؟ سُہ اوس ذِکر اَذکار کَرَن وول، زَبردست حجُت گُزار، صالح. مےٚ دوٚپُس چٲنِس دادا جانَس چھُ اِنتِقال کَرُن اور کَمرٕ چھُ تِہِنٛدِس جُدٲیی منٛز کیٛاہ کَران؟ وَدان. آز چھُ اللہ اللہ گژھان، وۄنۍ چھَنہٕ پَتہ کیٚنٛہہ اَمہِ پَتہٕ کٕم یِن، بانٛگڑا وٲلۍ یِنا کِنہٕ کیٛاہ، پَروَردِگار دِیِن نجات، کۄریکٕس وٲلۍ یِن، تہِ چھَنہٕ پَتہ کیٚنٛہہ تہِ. سانٮ۪ن گَرَن کۄس شوٗب چھِ دوستو؟ یہِ مٔشیٖد ہٕنٛز برٛانٛدٕ کٔنۍ لَگہِ قدم قسم خۄداے سُنٛد، تہِ لَگن نہٕ بٔڑۍ بٔڑۍ بادشاہَن ہٕنٛدۍ. کیٛاہ یہِ چھُ خۄداے سُنٛد گَرٕ، نٮ۪ماز یی پَرنہٕ، ذِکر اَذکار یی کَرنہٕ، چھا کِنہٕ نہٕ؟ اللہ اللہٕے گژھِ ییٚتہِ. اِسلیے کوتاہ چھِ مُبارک تعمیٖر. اِسلیے مۄنٛگُک دعا، رۄبنا وجعلنا مسلمین لک ومن ذریتنا امتا مسلمۃ لک، کہِ میٲنۍ ذُریت گٔژھ آسٕنۍ چٲنۍ فرما بردار. معلوٗم سپدیو کہِ دعا تہِ گژھِ خۄدایَس مۄنٛگُن، محنت تہِ گژھِ کَرٕنۍ کہِ میانہِ گُزرَن پَتہٕ گوٚژھ میٲنِس گرس منٛز تہِ نٮ۪ماز پَرن وول تہٕ تِلاوت کَرن وول، ذِکر اَذکار کَرن وول آسُن. یعقوٗب علیہ الصلوٰۃ والسلامس مُتعلِق چھُ قۄرانہِ پاکَس منٛز لیٚکھِتھ، أم کُنتُم شُہداء اِذ حضر یعقوب الموت اِذ قال لبنیہ ما تعبدون من بعدی. اللہ تعالیٰ فرماوان، اے اُمتِیو، کیٛاہ تُہۍ ٲسوا تَمہِ ساتہٕ موٗجوٗد ییٚلہِ اِبراہیٖم، ییٚلہِ یعقوٗب علیہ الصلوٰۃ والسلامَس ٲخری وقت اوس؟ سیٚودُے کَتھا، أسۍ ٲسۍ نہٕ تَمہِ ساتہٕ موٗجوٗد. اللہ تعالیٰ فرماوان، تُہۍ ٲسِو نہٕ موٗجوٗد کیٚنٛہہ، بہٕ اوسُس موٗجوٗد. ؤلِو بہٕ وَنو واقعہ کیٛاہ عجیٖب آو پیش. پَروَردِگارا، کیٛاہ حظ واقعہ آو پیش؟ أم کُنتُم شُہداء اِذ حضر یعقوٗب الموت، ییٚلہِ یعقوٗب علیہ الصلوٰۃ والسلامَس ٲخری وقت ووت، تٔمۍ جمع کٔرِتھ سٲری اولاد، تمام بوٚڑ قبیٖل اوس. کیٛاہ فرمون؟ اِذ حضر یعقوٗب الموت، فرمونُکھ، اے میانہِ اولادو، کیٛاہ یا بنی ما تعبدون من بعدی اِذ قال لبنیہ ما تعبدون من بعدی، مےٚ ؤنۍ تو مےٚ پَتہٕ کٕہٕنٛز کٔرِو عبادت؟ کیٛاہ
آخری وصیت آخری نصیحت جمعین سٲری کٔرۍ یہِ فرماونہٕ کہِ تُہۍ روٗزِو مِصرَس منٛزٕے کِنہٕ تُہۍ گٔژھِو کَنان واپَس نہ تُہۍ کیٛاہ کھیٚیِو بِلکُل نہٕ کِہیٖنۍ صرف ؤنِو مےٚ أکِس کَتھِ جواب ماتا بُدوٗ نہ مِم بادی مےٚ پَتہٕ کٕہٕنٛز عبادت کٔرِو مےٚ پَتہٕ کٕہٕنٛز مےٚ پَتہٕ کَتھ پٮ۪ٹھ روٗزِو تِم تہِ ٲسۍ چوٗنٛکہِ نبی زیادٕ قالوا نعبد الهك والى ابائك ابراهيم واسماعيل واسحاق اله واحدا عند بوزب بجان دل تھٲیِو مطمعین أسۍ کرو عبادت چٲنِس پروردِگار سٕنٛز بیٚیہِ یِم چٲنۍ آبا و اجداد چھِ ابراہیم علیہ السلام اسماعیل علیہ السلام اسحاق علیہ الصلوۃ والسلام أسۍ کرو تِہنٛز عبادت تہٕ بندگی وۄنۍ مول گژھِ تیٚلہِ نیرُن دُنیا منٛز ییٚلہِ تٔمِس کم از کم اطمینان آسہِ کہِ مےٚ پَتہٕ تہِ آسن میٲنۍ اولاد خۄدایَس زانان یِم تہِ آسن ایمان وٲلۍ یہِ دُعا مونٛگُکھ وَأَرِنا مَناسِکَنا وَتُب عَلَینا وَأَرِنا مَناسِکَنا اے پَروَردِگار اَسہِ ہیٚچھناو تہٕ حج کیٛاہ ہیٚچھناو حجِکۍ احکامات أرِنا مَناس وَتُب عَلَینا تُب عَلَینا اَکھ معنے گوٚو سون توبہٕ کوٚر قبوٗل بیٛاکھ معنے گوٚو اَسہِ کُن گژھِ مُتوجہ کیٛاہ نہ ژٕ چھُکھ اَسہِ کُن مُتوجہ مگر مٔزیٖد مُتوجہ گژھِ اے پَروَردِگار اَسہِ کُن وَتُب عَلَینا اِنَّكَ أَنتَ التَّوَّابُ الرَّحِیم اَمہِ پَتہٕ یُس دُعا مونٛگُن چھُ بَڑٕ عجیٖب دُعا چھُ بوزُن ربنا وابعث فيهم رسولا منهم اے پاک پروردگار ییٚمہِ ساتہٕ تہِ میٲنۍ ضروٗرت واریاہ پھٔہلیمٕژ آسہِ مکہ شریٖفس منٛز اے رب بہٕ چھُسے درخاست کران یِمن کُن سوزتن عظیٖم شان ہیٚچھناون وول عظیٖم شان ربنا وابعث فيهم رسولا منهم مگر سُہ گژھِ آسُن یِموٕے منٛز کیاہ گژھِ آسُن سُہ گژھِ آسُن یِموٕے منٛز یِمن سوزُن ہیٚچھناون وول اکھ یَتلو علیہم آیاتِکَ سُہ آسہِ اَتھ میٲنِس اَتھ ضروٗرتَس برونٛٹھ کَنۍ تِلاوت کَران چانہِ کِتابہِ ہِنٛدۍ علمہُ الکِتاب بیٚیہِ ہیٚچھنایَکھ کِتاب اگو تِلاوت کَر تِمن برونٛٹھ کَنۍ بوزنایَکھ بیٚیہِ ہیٚچھنایَکھ اَتھ کِتابہِ منٛز کیاہ چھُ لیٚکھِتھ وَل حِکمہ بیٚیہِ ہیٚچھنایَکھ آدابہِ زِندگی کیاہ آدابہِ بندگی وۄنۍ یُس کِہیٖنۍ بیٚیہِ مانجَکھ دِل دِل کَرکھ صاف شفاف اِنَّکَ أَنتَ العزیٖز الحکیٖم اے پَروَردِگار عزیٖز تہِ چھُکھ تہٕ غلبہٕ وول چھُکھ طاقتہٕ وول چھُکھ شانہٕ بوٚڑ چھُکھ حِکمت وول چھُکھ یہِ مونٛگُکھ بیٛاکھ دعا زمانہ گوٚو فرمو رسول پاک صلی اللہ علیہ وسلم اے صحابا تۄہہِ چھا معلوٗم بہٕ کُس چھُس حضرت تُہی فرمٲیِو فرمُکھ ابراہیم علیہ الصلوۃ والسلام ٲس دعا منٛگان خانہ کعبہ بناوان بناوان پَروَردِگارا یِمن سوزُن ہیٚچھناون وول فرمووُکھ سُہ ٲس تِم ٲسۍ منٛگان دُعا میانے خٲطرٕ تِم ٲسۍ منٛگان دُعا سُہ صاحب گوٚژھ بٕے سُہ صاحب گوٚژھ فرمُکھ اے صحابا تۄہہِ چھا معلوٗم بہٕ کُس چھُس حضرت تُہۍ فرمٲیِو فرمُکھ عیسیٰ علیہ الصلوۃ والسلام سوٗز اَسہِ برونٛٹھ اللہ تعالیٰ ہن تقریٖباً 7 ؤری تِمو کوٚر اعلان گول مول اعلان کوٚرُکھ نہٕ کینٛہہ مُجمل اعلان کوٚرُکھ نہٕ کینٛہہ واضح اعلان وَإِذْ قَالَ عِيسَى ابْنُ مَرْيَمَ يَا بَنِي إِسْرَائِيلَ إِنِّي رَسُولُ اللَّهِ إِلَيْكُمْ مُصَدِّقًا لِمَا بَيْنَ يَدَيَّ مِنَ التَّوْرَاةِ وَمُبَشِّرًا بِرَسُولٍ يَأْتِي مِنْ بَعْدِي اسْمُهُ أَحْمَدُ اے بنی اسرائیلو بہٕ چھُس پَروَردِگارَن سُنٛد بنی اسرائیل کُن نبی بَنٲیِتھ بَس بنی اسرائیلَن باقِیَن ہٕنٛز ذِمہٕ دٲری چھَنہٕ مےٚ کینٛہہ گوٚو رِسالت گوٚو ٹھیٖکٕے مگر مےٚ چھِ بیٛاکھ اَہم کٲم بہٕ چھُس پَروَردِگارَن سُنٛد اعلان کَرنہٕ خٲطرٕ کَمہِ خٲطرٕ مگر سُہ اعلان چھُنہٕ اعلانٕے یوت کینٛہہ سۄ چھِ بشارت کیٛاہ چھِ کَمِچ چھَس بشارت فرمو بہِ رسوٗلٮ۪ن أکِس عظیٖم شان تہٕ عظمت وٲلِس رسول اکرم صلی اللہ علیہ وسلم سٕنٛز بشارت ہٮ۪تھ یا تہِ مِم بادی تِم وَنن تشریٖف اشرف اَسہِ پتہٕ اسمہُ احمد تِمن آسہِ نامہِ مُقدس احمد حضرت احمد مُجتبا محمد رسول اللہ صلی اللہ علیہ وسلم صاف وضاحت فرمکھ اے صحابا ییٚمہِ صاحبہٕ سٕنٛز بشارت دِژے عیسیٰ علیہ الصلوۃ والسلامو سۄ صاحب گوٚژھ بٕے سۄ صاحب گوٚژھ اے صحابا تۄہہِ چھا معلوٗم بہٕ کُس چھُس حضرت تُہۍ فرمٲیِو فرم بہٕ گوس پنٛنہِ والدہ سُنٛد خاب پنٛنِس والدہ محترمہٕ سُنٛد حضرت تِمو کیٛاہ حظ خاب اوس وٕچھمُت فرمووُکھ تِمو وٕچھ خاب دُنیاہَس اَنہِ گٔٹ دُنیاہَس کیٛاہ مشرقہٕ مغرب جنوب شُمال اَنہِ گٔٹ اَنہِ گٔٹ منٛز کیٛاہ یہِ بوز نہٕ کِہیٖنۍ نہٕ تِمو وٕچھ خاب تِہنٛدِ وجوٗدِ مُبارکہٕ منٛز درٛاو نوٗر کیٛاہ درٛاو یِہوے روٗد پھٔہلن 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 یِتھ کٲٹھۍ آفتاب کھسان چھُ پَتہٕ چھُ پھٔہلن پھٔہلن سٲرسٕے فرمووُکھ تٔمۍ نوٗرن کوٚر مُنور سورُے عالم
اور مےٚ ہسا آیہِ مُلکہِ شامٕکۍ مکانات تتھ نوٗرس منٛز بوزنہٕ. یہِ وٕچھو خاب کیاہ کٔمۍ وٕچھ خاب؟ والدہن. کٲنسہِ والدہن؟ رسول اکرم صلی اللہ سٕنٛز والدہن. فرمو گٔے صحابہ تمہِ خابُک تعبیٖر گوس بٕے. تمہِ خابُک تعبیٖر گوس بٕے چھُس تمہِ خابُک تعبیٖر. تہٕ امہِ آیے کٔرِن تل توٚر فِکرِ کہِ مسجد بنے اتہِ کرٕنۍ عبادت. کیاہ یہِ گوٚو بیت اللہ. کیاہ گوٚو؟ مگر فرماوان کہِ اتہِ کرٕنۍ عبادت مگر ہیٚچھن کتہِ؟ اس لیے گژھِ ہیٚچھنٕچ جاے تہِ آسٕنۍ، بیٚیہِ گژھِ آسُن ہیٚچھناون وول تہِ، بیٚیہِ گژھِ آسُن. گوٚو مسجد سۭتۍ گژھِ مکتب تہِ آسُن. مسجد سۭتۍ گژھِ مکتبس منٛز گژھِ آسُن کانٛہہ صاحب علم یُس قۄرانہِ پاک پرنایہِ، تِژھ مسلے مسٲیِل ہیٚچھنایہِ. کیازِ امے قۄرانہِ پاک کہِ آیے کٔرِم تل توٚر فِکرِ. راتھ ٲسۍ أکِس مکتبس منٛز، ییٚتی پیٚنٛزرے، کٲژاہ بٔچو مۄکلو سورُے آسن یاد کٔرِتھ. یہِ کۭژاہ خوشی ہٕنٛز کتھ چھِ. مٲلِس تہٕ ماجہِ آسیکھ نہٕ سورُے آسن وۄتھنٕے، مگر بٔچو کیاہ کوٚر؟ زبٲنی یاد. اَمہٕ سِپارِنۍ کۭتیاہ سورُے یاد. قۄرانہِ پاک ناظرا، یُس یہِ قۄرانہِ پاک چھُ یہِ چھُ سانہِ دُنیاہُک تہِ محافظ، سانہِ آخرتُک تہِ. قۄرانہِ پاکس منٛز چھُ کٕہٕنۍ شِکایت کران مےٚ مٲشر کِس مٲدانس منٛز حضرت رسول اللہ صلی اللہ علیہ وسلم، بالکُل نہٕ کٕہٕنۍ شِکایت نہٕ پنٕنہِ اُمتٕچ. طایفہٕ والیو حظ لگایم کَنہِ، اور شوبہِ ابی طالبس منٛز کوٚر حظ ترٛٮ۪ن ؤرین مُقید. دندانہِ مُبارک حظ گوٚم شہید. سبحان اللہ، دندانہِ مُبارک ییٚمہِ دۄہ شہید گوٚو عہدس منٛز. کتھ منٛز؟ نبی کریٖم صلی اللہ علیہ وسلم نِش ٲسۍ کمٕے کینٛہہ صاحب صٲب. اکھ صاحب صٲب اوس زبردست بہدوٗر، زبردست بہدوٗر، حضرت سعد ابن ابی وقاص رضی اللہ تعالیٰ عنہ. تٔمِس اوس پانے پِلناوان تیٖر رسول اکرم صلی اللہ علیہ وسلم. سُہ اوس چلاوان کُس؟ تمہِ سۭتۍ گژھِ نہ سہل؟ ییٚلہِ بیاکھ پِلنایہِ تمہِ سۭتۍ گژھِ سہل، نتہٕ چھُ جُکُن پتہٕ چھُ تُلُن. فرموس ارمی ارمی فدا کہ ابی و امی، چلاو تیٖر چلاو تیٖر، ووٚنمَیا مول تہٕ موج. سۄ کمان چھِ مےٚ وٕچھمٕژ حظ. سۄ چھِ مدیٖنہ طیباہس منٛز، تتہِ چھُ اکھ گرا حظ میوٗزیم. کیاہ چھُ میوٗزیمس منٛز؟ چھِ سۄ کمان موٗجوٗد، ییٖژ بٔڑ کمان چھِ، ییٖژ بٔڑ کمان. تل کٔنۍ تتھ لیٚکھِتھ یہِ ہسا چھُ فلٲنہِ صاحبہٕ سٕنٛز. چوٗنٛکہِ ییٚلہِ مےٚ گۄڈنِچ لٹہِ وٕچھ سُہ، مےٚ گٔے کٲفیت تٲری گژھِ نہ، مےٚ پیوٚو سُہ سورُے منظر یاد تہٕ بہرحال کیفیت گٔے تٲری، اوٚش تہٕ گوٚو جٲری. حضرت شیخ العالم شیخ نوٗردیٖنی نورانی رحمتہ اللہ فرماوان، فرمان ٹوٗر تہٕ ترٛام اکے ٹۄکے. کیاہ؟ یا ؤنۍ تو أسۍ ترٛام تہٕ ٹوٗر، مےٚ چھُنہٕ پوٗرٕ یاد ترتیٖب أمِس کینٛہہ. ٹوٗر تہٕ ترٛام اکے ٹۄکے، ٹوٗرِس نیامژٕ. کیاہ؟ پِکہٕ دانہِ تھکے، پِکہٕ دانہِ. یُس صاحب اوس نہ تیٖر چلاوان، ہورٕ لگاو نہ کٔنۍ کٔنۍ تانۍ، ییٚمہِ سۭتۍ یہِ لبہِ مُبارک تہِ گوٚو زخمی تہِ. تۄہہِ چھا معلوم سُہ کُس اوس؟ سُہ اوس أمۍ سٕنٛدۍ صاحبہٕ سُنٛد بوے، یُس حِفاظت اوس کران رسول پاک صلی اللہ علیہ وسلم. بہٕ تہِ اوس بیٚہوان، أہنٛدی بٲے چلٲو کٔنۍ رسول پاک صلی اللہ علیہ وسلم. عُتبہ ابن ابی وقاص، یہِ اوس حضرت سعد ابن ابی. بہرحال کانٛہہ شِکایت کَرن نہٕ رسول اللہ صلی اللہ علیہ وسلم معاشر کِس مٲدانس منٛز پنٕنٮ۪ن تکلیٖفن ہٕنٛز، اکھ شِکایت کَرن. کیاہ؟ وقال الرسول یا ربی ان قوم اتخذوا هذا القرآن مهجورا. اے میانہِ رۄبہٕ، اے میانہِ رۄبہٕ، میٲنۍ قومن. کیاہ؟ اتھ منٛز ٲسۍ تِم لُکھ، تمہِ زمانٕکۍ لُکھ تہٕ أسۍ تہِ ٲسۍ اتھ منٛز. اتخذوا هذا القرآن مهجورا، یِمو حظ تھوٚو واریاہ دوٗر قۄرانہِ پاک، یِم روٗدۍ امہِ نِش. مہجوٗر چھِ وَنان کٔمِس یُس دوٗر آسہِ؟ مہجوٗر عربی، عربی لفظ، یہِ چھُ مفہوٗلُک سیگ. مہجوٗر صٲب تہِ چھُ فرماوان دوٗر چھُس پیومُت لُکو نِش، چھُم تَوے مہجوٗر ناو. دوٗر چھُس، چھُم تَوے تِم اگر دوٗرن مےٚ نِش، ژٕ تہِ دوٗر زامت ترٛاو تہٕ. یہِ ٲسۍ أسۍ پرٛیر پَران برونٛٹھ گورمینٹ سکوٗلس، مُبارک اوسُکھ. تِم ٲسۍ پرناوان یِہوے انگریٖزی حِساب وغیرہ، مگر صُبحٲے ٲسۍ گۄڈٕ مُناجات پرناوان، کیازِ مُسلمان بَچہٕ گوٚژھ صُبحٲے پروردِگارس کُن مُتوجہ. أسۍ ٲسۍ پران صُبحٲے صاحِب سَتھ چھم مےٚ چٲنی، وَتھ مےٚ اصلٕچ ہاو تم. سبحان اللہ، کیاہ عجیٖب دعا چھُ! صاحِب گوٚو پروردِگار کُس؟ صاحِب سَتھ چھم مےٚ چٲنی، مےٚ چھِ چٲنی وۄمید، وَتھ مےٚ اصلٕچ. کِنہِ بہٕ پَرٕ حِساب تہِ، انگریٖزی تہِ، جگرافی تہِ، ہِسٹری تہِ، مگر مےٚ حظ کیاہ کوٗت کالا روزٕ بےزان.
زانہ ہند مسچاو تم اے پروردگار بہ کتس کالس روز بیزان کیا روز مے چاو سہ جام پنہ معرفت جام مے چاو معرفت پنی کوت کالا روز بیزان زانہ ہند مسچاو تت من اکشار شکلی سس انسان مگر کیا انسانیت نش بے خبر انسانیت نش حیات تمت امتحان ام شکل مت من چاو انسانیت نش بے خبر آس حدیث پاکس من کور اے صحابہ ساری لوگ وتھن معاشر کس مدانس من انسان روی کی عرض کر تیل کم روی واریا وتھن خنزیر سن شکل مس کت مس تو قرآن پاک دور گسن کیا گو خدا دور گسن رسول خدا اس دور گسن اخلاق نش اگش نا گو ایم ٹیک تی کرن بی ٹیک تی کرن بی ایڈ تی کرن کیا کیا کرن ساری پی جی وی جی ساری مگر حضرت قرآن اوپن جڑو نہیں کی بہرحال آج اس موضوع مسجد پاک کمی سوال مسجد پاکس کیا فضیلت قسم خدا سن اس کن انداز لگائی حدیث پاکس مسجد یوس انسان مسجد بنائی خدا سی رضا خطر کیا مم بنا للہ مسجدن ماز خدا سی رضا خطر بن اللہ اللہ بیتن فی الجنہ پروردگار بنائی تہند خطر یہ آخری کلام بر گوھر سن بوز پروردگار بنائی جنتس مت خطر کیا مگر سوال چھ کہ کن زن کس ایک مکان مسجد بنائی ممکن چھ کن جائے ماں آش کان صاحبہ یس کن زن مسجد مگر سری ہیکن نہ بنائی کہین تیل کت کٹ گسی فضیلت حاصل پریت کان انسان دپن وائے مت گسی فضیلت ملی ات فرمو بیاک روایت بیاک روایت فرمو یس ہسا دنیا من خدا سند گھر بنائی چڑی عالس سم کت چڑی عالس سم بنو خدا سند گھر مسجد تمس تش وعد فرما اللہ تبارک تعالیٰ بہ بنا چانہ خطر جنتس مز کیا مکان خاص مکان ادلے کا بدلا دمس سوال چڑی والس مت مسجد آس مختدی کت بہن تو امام کت ات شارحین و شرح لکھمت امیک معنی گو تم بنو نا مسجد کی تم بنو نا کنی زن کی البتہ مسجد مز کرن شرکت کیا کرن کچا شرکت کرن چڑی والس مت کچھ مت چڑی وال کیا گو پانچ سیر کچھ اکھ سیر گئیس تل اکثر کیا گئیس یت ات کیا تھی ون بیس ون بلحال فی الحال بیاکھ سیر گئی یمین بیاکھ سیر گئی یمین کچھ گئی بیاکھ گئی پیٹھ یہ سلیب بیاکھ سیر ان ات کرو زیس اکھ کھانٹ تھوس بہت اکھ کھانٹ تھوس کچھ سیر گئی پانچ سیر آج میں ریٹ پتہ کہ ریٹ آج تھی پتہ کچن روپین سیر یو ستن روپین کرتو ضربہ پانچ سات پنجو کتہ گو پانچ تر یہ میں زمان اعتبار دسم پانچ تر روپی مشید کس پانچ تر ساس نی کس پانچ تر روپی چڑی وول چھ یہ بنان امس وعدہ کران پروردگار بہ بنا آخرتس من جنتس من چون ون کتا سہل تو آسان اس لیے پریت کان جوان تہ کر کوشش سہ گھ پانچ تر روپی کیا دن مسجد یہ تو دپ سر یہ پانچ تر یہ کم از کم تھی ہوں پانچ تر ساس ترا میری صاحبہ اکس تو سہیا شکر اذکار کران نا ساسن من پڑان درود شریف اکس کس بیٹھکی من مگر نفع تمس باسان ون آس مے نش تمہ مس ہے بہ ویسے رکاوٹ اخ دپان کیا مس سگریٹ کیا مے تر اللہ تعالیٰ دلس مے سگریٹ سے رکاوٹ اخ بس امہ موجوب چھ سہ مقبولیت حاصل گھن ث تر یہ دپان اہن مے کرو وار لٹ پان تراد مگر بہت ہکان ترت کی تو خرچ کوتا گھن سگریٹن پہ رتس نو ساس نیچو اس سی دن ویو ان کس دکاندارس ونت رتس کس ورس کوتا گو کرتوس حساب دوست یل رتس نو ساس لگان کھ سگریٹ نی یوت اور یہ تھی دپ سگریٹ چین ول آن کی عقل مند مے گھس معافی دن تم سہ میان کھت رت مگر گاٹل کیا گاٹل کیا گاٹل تو عقل مند گو سو اس پنس صحت تہ خیال تھی صحت زبردست عظیم دولت کیا اخر گیو بزرگ یہ دن سداس داری خرا کر کیا تم دس پروردگار کرنے ایمانی کامل اتا کیا یہ بوڑھ دعا پروردگار کرنے
تمہِ ساتہٕ آسہِ تَمیُک تہِ سَہلٕے، صحت گژھِ آسُن. تٔمِس چھُ پَتہ ییٚلہِ صحت آسہِ تہٕ ڈوٗنۍ تہِ چھان، وِڑِ تہِ ٹھلہٕ، گُڑٲے تہِ کر، کَٹٲے تہِ کر، بٔرتی تہِ کر، صحت ییٚلہِ آسہِ. ایٖمانٕچ قدرا ٲسٕس نہٕ کیٚنٛہہ، تٔمِس چھَنہٕ پَتہٕ ایٖمان گوٚو کیٛاہ. اِسلیے دوٚپنَس صحت گژھِ ہُمیُک تہِ سَہلٕے. یعنی اَمیُک مطلب اگر آسہِ تہِ ایٖمان تہٕ ٹھیٖک، اگر نہٕ آسہِ نہٕ تہٕ نو پرٛابلِم. اِسلیے أسۍ سٲری کَرو کوٗشِش اِنشاء اللہ مُستان. أسۍ کیٛاہ کَرو؟ أسۍ کَرو مسجِد پاکَس منٛز شموٗل کوٗشِش. بیٚیہِ گژھِ پرٛٮ۪تھ کُنہِ جایہِ حِصہٕ لگاوُن، کیٚنٛہہ نَتہٕ کیٚنٛہہ حِصہٕ گژھِ، دَہٕے رۄپیہِ، پَنٛژاہ رۄپیہِ، ہَتھٕے رۄپیہِ، یِم چیٖز یِن اَسہِ بَکار پَگاہ. حضرت مُفتی محموٗد صٲب علیہ رحمہ، تِم ٲسۍ مےٚ پیٖر تہِ وۄستاد تہِ، تِم گٔے اَفریٖکا، تِم ٲسۍ گژھان اَفریٖکا چھِ باقین مُلکن تہِ. تَتہِ دیُت تَتہِ أمِس ہدی. ہدی کیاہ دیُتنَس؟ ہدی دیُتنَس حضرتو دیُت سُہ ہدی مدرس والٮ۪ن. کٕمن دوٚپ مدرس والٮ۪ن دِیو. تِمو دوٚپُس حضرت اَفریٖکاہس منٛز چھِ واریاہ غُربت تہِ تہٕ واریاہ مالدٲری تہِ چھِ، اَڑٮ۪ن علاقن منٛز چھِ واریاہ مالدٲری، اَڑٮ۪ن منٛز کیاہ چھُ اِنتِہا درجٕچ غُربت. کٔشیٖر ہُنٛد اکھ سون بُزرگ سُہ گوٚو اَفریٖکا، أکِس مدرسس منٛز گوٚو، تَتہِ وٕچھن مستوٗرات وۄڑنٲوی سارے. سُہ گوٚو حٲران، دوٚپُن ہے مستوٗرات چھِ آمژٕ دیٖنی درسگاہس منٛز، چاہے گرِ اوسکا کَلس پٮ۪ٹھ نہ کینٛہہ، مگر یور گژھِ کمس کم کیاہ پردٕ پردٕ کٔرِتھ، مگر یِمن چھُنہٕ کَلس پٮ۪ٹھ تہِ کِہیٖنۍ. تٔمۍ پرُژھ موتمِم صٲبس، دوٚپنس مےٚ وَن تہٕ نہ مستوٗرات کیازِ آمژٕ وۄڑنٲوی. دوٚپنس یِم کیاہ تھاین کَلس پٮ۪ٹھ، یِمن بِچارٮ۪ن شی نہٕ کینٛہہ، یِم چھِ گۄپھن منٛز روزان، افریٖقین جنگلن منٛز روزان، تہٕ یِمن چھُ یِہوے اکھ پَلو یُس یِمن چھُ، نہ چھُ یِمن مکان، نہ چھُ یِمن باقٕے چیٖز کِہینۍ. یورٕ کیاہ کرنہِ یِوان؟ دوٚپنس أسۍ چھِ یِہنٛدٮ۪ن شُرٮ۪ن اَنان رٔٹِتھ، شُرٮ۪ن اَنان رٔٹِتھ یِمن یور، تِمن کران تعلیٖم وغیرہ دۄہس، پَتہٕ چھِ یِہنٛز ماجہِ یِوان، یِم چھِ ییٚتہِ کھٮ۪وان ژۄچہِ ہنا، کیاہ چھِ کھٮ۪وان ژۄوُہن گٲنٛٹن منٛز اکہِ لٹہِ کھسہِ لٹہِ، پَتہٕ وۄتھان تہٕ گژھان واپس. اِسلیے اَڑٮ۪ن مُلکن منٛز چھِ یِژھ غُربت تہِ چھِ تَتہِ. تہٕ یِمو ووٚنُس مدرس والیو، حضرت اَسہِ چھُ خۄدایَن ییٚتہِ واریاہ سوٗزمُت، تَتہِ چھِ تُہٕنٛدِس مُلکَس منٛز ضروٗرت، مدرسن چھِ آسان غُربتٕے، تٔتی دِیو. حضرت فرمو نہ تُہۍ تھٲیِو. تِمو کوٚر اِصرار، حضرت فرمو تُہۍ مہٕ کٔرِو مےٚ اِصرار کیٚنٛہہ زیادٕ، تُہۍ رٔٹِو یہِ. حضرت کیازِ فرموکھ؟ اَمہِ موٗجوٗب بہٕ چھُس یَژھان کہِ پرٛٮ۪تھ کُنہِ جایہِ گوٚژھ میون حِصہٕ شٲمِل گژھُن، پرٛٮ۪تھ کُنہِ جایہِ. اِسلیے اللہ تعالیٰ ہَن دیُت وٕنکیٚس موقعہٕ، یہِ چھُ مسجِد شریٖف ہیٚتِتھ. مےٚ چھَنہٕ پَتہ مُمکِن قرض تہِ ما آسہِ یِمَن. یہِ چھُنہٕ ضروٗری کہِ یِہوے محلہٕ وول بَنایہِ یِمنٕے یوت چیٖز یِم ؤری. یہِ چھُ خانہٕ خۄدا، کیٛاہ چھُ یہِ چھُ رۄبہٕ سُنٛد گَرٕ بیت اللہ. یورٕ ہیٚکہِ مشرِقُک تہِ ٲسِتھ، مغرِبُک تہِ، جنوٗبُک تہِ تہٕ شُمالُک تہِ ہیٚکہِ ٲسِتھ، کانٛہہ تہِ ہیٚکہِ ییٚتہِ. دروازٕ یَلہٕ، خۄداے سُنٛد گَرٕ چھُ معلوٗم سَپدیو کہِ یہِ چھَنہٕ ییٚمے یوت محلٕچ مسجِد کیٚنٛہہ. البتہ اِنتِظٲمی اموٗرو اعتبار چھِ نِسبت یِوان کَرنہٕ، یہِ ہسا چھُ پھلٲنۍ محلٕچ مسجِد، نَتہٕ چھُ خۄداے سُنٛد گَرٕ. اِسلیے معلوٗم چھُ کَرُن یِم اَسہِ ییٚتٮ۪تھ ہمساے چھِ کہِ لین دین اگر چھُ تَمِچ کیٛاہ کَرو أسۍ کوٗشِش. بہرحال یِم آسہٕ کیٚنٛہہ یہِ کینٛہہ ساتہٕ ذہنَس منٛز ترٛوو پَروَردِگارَن، تہٕ یہِ کوٚر مےٚ تۄہہِ برونٛٹھ کَنۍ عرض. نَتہٕ اوس اَصٕل آز یہِ حظ یہِ موضوٗع قۄربان، کیٛاہ کیٛازِ وٕنکیٚس چھُ ذِلحِجُک گوٚو شروٗع. مےٚ کَرنو ٲدۍ فون سعودیہ، تَتہِ دوٚپ تِمو آز حظ اوس تَتہِ اول، کیٛاہ اوس آز اوس اول، اَسہِ کوٚت چھُمو 29 پگاہ چھِ اَسہِ وۄنۍ گوٚو اول. اور حدیٖث پاکَس منٛز چھُ ییٚلہِ ہسا یِم دۄہ شروٗع گژھن، فرمووُکھ کہِ نہ گژھِ نَم تُلٕنۍ، نہ گژھِ ماسک آسُن، سُے اِنسان ییٚمِس قۄربان کَرُن آسہِ. اور مُتبرک رٲژ تہِ گٔے شروٗع، وَل فجرِ وَلیالٮ۪ن عشر، قسم چھُم صُبحٕچہِ نٮ۪مازِ ہُنٛد یۄس نہٕ أسۍ پَرنٕچ انداز گژھِ لگاوُن. وَل فجر، سُبحان اللہ، دۄن نٮ۪مازَن ہُنٛد قسم چھُمُت اللہ تعالیٰ ہن کٔژَن؟ اکھ صُبحٕچ نٮ۪مازِ ہُنٛد، بیٚیہِ دِگر نٮ۪مازِ ہُنٛد. وَل فجر، قسم چھُم صُبحٕچ نٮ۪مازِ ہُنٛد، سُبحان اللہ. وَل عصر، قسم چھُم دِگر نٮ۪مازِ ہُنٛد. اَما پیٖشنُک قسم کیٛازِ ہووُن نہٕ؟ فجرُک قسم ہووُن، یہِ چھُ آرامُک وقت، کیٛاہ دِگرُک قسم ہووُن، یہِ چھُ کامہِ ہُنٛد وقت. پیٖشنَس تہِ کٲم آسان، پیٖشنَس کٲم آسان، بامبٕر چھَنہٕ آسان کیٚنٛہہ، دِگرَس چھِ کٲم تہِ آسان تہٕ بامبٕر تہِ آسان. وَلیالٮ۪ن عشر، قسم چھُم دَہَن رٲژَن ہُنٛد، کیٛاہ تِم رٲژ گٔے أزکہِ پٮ۪ٹھ شروٗع. اِسلیے آز تانۍ اگر کوتٲہی گٔے فجر نٮ۪مازِ منٛز، مگر ییٚتہِ یورٕ گژھِ نہٕ فجر نٮ۪مازِ منٛز کوتٲہی گژھٕنۍ کیٚنٛہہ، کیٛازِ وۄنۍ گٔے ایامہِ حج شروٗع، کیٛاہ چھُنا پَکان یِہوے عشرٕ چھُ، قۄربٲنی ہِنٛدۍ ایام تہِ گٔے شروٗع.
اس لیے انشاءاللہ نماز پابندی تھی کرو اور انشاءاللہ مستان قربان تھی کرو اللہ تبارک تعالی دین ونی روز عمل کرن توفیق چونکہ مسجد پاکس من گز ابتدا ام کی برکت گز دعا تھی قبول وہ کرو اس دعا انشاءاللہ اور دعا سے اس پر نماز اللهم لك الحمد